گۄڈنٮ۪تھ کرو أسۍ بیان صحابی کٔمِس چھِ وَنان. صحابہ گوٚو جمع، اَمیُک واحد چھُ صحابی. صحابی اَمِچ تعریٖف چھُ علماے کرامو مختلف طٔریٖقَن اَندَر سَمجٲمٕژ، مگر اَسہِ نِش یۄس زَن معتبر تعریٖف چھِ، اَسہِ نِش یۄس زَن سہل تعریٖف چھِ سَمجھِنۍ تہِ تہٕ اور سۄے چھِ حقیٖقت تہِ. ابن حجر اسقلانی رحمتہ اللہ علیہ سٕنٛز تعریٖف، تِم چھِ فرماوان الصحابی، صحابی چھِ وَنان تٔمِس من لقی النبی صلی اللہ علیہ وسلم مؤمنن بِہی، ییٚمۍ خۄش قٕسمتَن مُلاقات کوٚر حضرت نبی کریم صلی اللہ علیہ وسلمن سۭتۍ ایمان کِس حالتس اندر، ومات علی الاسلام، اور أمِس خۄش قٕسمتس گوٚو انتقال تہِ اسلامس پٮ۪ٹھٕے، أمِس خۄش بختس چھِ ونان یہِ ہسا گوٚو صحابی، ییٚمِس ایمان کِس حالتس منٛز مُلاقات گوٚو حضرت رسول کریم صلی اللہ علیہ وسلمن سۭتۍ، اور پتہٕ ییٚمہِ ساتہٕ یہِ دُنیا اندر درٛاو، یہِ درٛاو بحالتِ ایمان بحالتِ اسلام، أمِس خۄش قٕسمتس ونو صحابی.